اسلام علیکم آج چھِ اسہِ أنۍ مٕتۍ باب برہما کولمبیَن برہما بلیو برہما وِد فِمیل یہِ چھِ نیر اباوُٹ باہ پیٖس اسہِ جِناب اگر کٲنٛسہِ آسہِ ضوٚرَتھ تہٕ سُہ ہیٚکہِ اسہِ کالَس کٔرِتھ کانٛہہ فِمیل وِد فِمیل نی تہٕ کانٛہہ وِد آوُٹ فِمیل نی سُہ تہِ چھُنہٕ مَسلہٕ کینٛہہ جِناب یِتھ کٲٹھۍ أمِس خۄش گژھِ سُہ ہیٚکہِ نہٕ جِناب أسۍ کَرو آز یِمَن ویٚکسِنیشَن یِمَن چھُ آز ویٚکسِنیشنُک ٹایم ووتمُت ویٚکسِنیشَن کَرو أسۍ آز یِمَن ویٚکسِنیشنہٕ پَتہٕ ہیٚکہِ کانٛہہ تہِ کَسٹمَر اَسہِ سۭتۍ رٲبطہٕ کٔرِتھ ویٚکسِنیشَن دِنُک چھُ جِناب اَکھ اَصٕل طٔریٖقہٕ اگر کُنہِ جایہِ کیری آسہِ کَرُن اَتھ گژھِ ضروٗری آسُن آیِس سۭتۍ یہِ چھُ ایف سٹریٖم این ڈی ایف یہِ چھُ گۄڈٕ گژھان یوٗز وِد اِن 7 ڈیز چھُ اَسہِ آب گژھِ آسُن کَم سے کَم 20 لیٖٹر 20 لیٖٹر منٛز چھُ کَرُن یہِ ڈایلیوٗٹ 20 لیٖٹر آبَس منٛز چھُ کَرُن جِناب ڈایلیوٗٹ ڈایلیوٗٹ کَرو أسۍ یِتھ کٲٹھۍ ڈایلیوٗٹ کَرنُک طٔریٖقہٕ چھُ یِتھ کٲٹھۍ چھُ اَسہِ گوٚو ڈایلیوٗٹ یہِ اَسہِ چھُ وۄنۍ تِژٕے ترٛیش ہن ضوٚرَتھ یوٗتاہ اَسہِ یِمَن لَگہِ تِژٕے ترٛیش ہٮ۪کو أسۍ یوٗز کٔرِتھ یِمَن تہٕ باقٕے چھِ اَسہِ ڈِسٹرٛاے کَرُن وِد اِن 2 آوٲرٕز چھِ اَسہِ پَتہٕ یہِ ترٛیش حظ دٲرِتھ ژھٕنٕنۍ ترٛیشان چھِ اَسہِ یوٗز کَرٕنۍ جِناب آفٹَر 2 آوٲرٕز چھِ اَسہِ کَرٕنۍ یہِ ڈِسٹرٛاے پَتہٕ یہِ ترٛیش یہِ چھَنہٕ پَتہٕ تھاوٕنۍ اَسہِ کینٛہہ یُس یہِ باقٕے ترٛیشان چھِ یہِ ہٮ۪کو أسۍ یوٗز تہِ کٔرِتھ تہٕ بیٚیہِ ہٮ۪کو یہِ ترٛیش گژھن سٲری چیٚنۍ جِناب پرٛاپَر ویٚکسِنیشَن چھِ تٔتھۍ وَنان دۄن گَنٹَن تانۍ ہٮ۪کو أسۍ یوٗز یہِ کٔرِتھ دۄیہِ گَنٹہٕ پَتہٕ چھُنہٕ اَتھ کٕہٕنۍ تہِ اَثر حظ وِد اِن 2 آوٲرٕز چھُ کَرُن یوٗز دۄیہِ گَنٹہٕ پَتہٕ چھُ یہِ ڈِسٹرٛاے کَرٕنۍ ترٛیش